اگر پنُن پان تہٕ اولاد بچاوُن دیٖن آسہِ ہا، پھر آگ لگا دو حسین کے شہید ہونے کو۔ کیوں گیا تھا وہ شہید ہونے کے لیے؟ پھر آگ لگا دو حسین کے شہید ہونے کو۔ یہِ شُپینُک یہِ پانَس غازی لیکھن وول آلِ فرار، أمۍ کِتھ کٔنۍ کٔر جناب حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛدِس اسمِ گرٲمیَس بے حرمتی، اہلِ بیت محمد صلی اللہ علیہ وآلہ وسلمن بے حرمتی۔ أسۍ چھِ أمِس ملعوٗنَس وَنان کہِ چون یہِ دستار یُس ژےٚ کَلَس پٮ۪ٹھ چھَتھ پگڑی لٲجمٕژ، یہِ چھُ سانٮ۪ن پوزار کھۄرَن یُس مَل چھُ آسان تَتھ برابر۔ عنقریب کَروے ژےٚ أسۍ پَنٕنۍ پوزار کھۄر چٲنِس عمامَس رسیٖد، اَمہِ سۭتۍ یی ژےٚ عقل۔ اللہ تعالیٰ وٲلۍ نَے یَتھ دُنیاہَس منٛز تہِ لعنت، آخرتَس منٛز تہِ لعنت۔ بیٚیہِ چھُ پُلیٖسَس وَنان، یِتھۍ بدبخت یِم ایجنٹ، یِم بدمعاش، یِم گژھن بنٛد کَرٕنۍ۔ امام حسین چھُ سانہِ خٲطرٕ ریڈ لاین، یہِ کَرو نہٕ أسۍ برداشت کینٛہہ۔